ہاکھ چھُ اَسہِ پننہِ وارِ منٛز اوٚنمُت، یہِ چھُ وٕنہِ تھوڑا لۄکُٹ، دۄہ زٕ ترٛےٚ لَگنَس بیٚیہِ، پَتہٕ چھُ یہِ ہاکھ کَڑُن۔ سُہ ویٖڈیو تہِ ہاوٕ بہٕ پننہِ ویٖوٲرسَن۔ ماز کِلوٗ چھُ اوٚنمُت یَپٲرۍ کِنۍ، یہِ ترٛاوو أتھۍ ہاکَس سۭتۍ، وٕچھو یہِ کوٗتاہ اَصٕل گژھِ۔ وۄنۍ گوٚو یَپٲرۍ کِنۍ تیٖل تہِ گرم، اَتھ منٛز ترٛاوو یہِ ماز تہِ، پَتہٕ چھُ یہِ ماز اَصٕل پٲٹھۍ فرٛاے کَرُن۔ مازَس لَجہِ وۄنۍ گرٛٮ۪کھ زٕ ترٛےٚ تہِ، اَتھ منٛز ترٛوو مےٚ وۄنۍ ہاکھ، پَتہٕ چھِ اَتھ دِنۍ سٹیٖم اَکھ زٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ مٔمی اوٚن یَپٲرۍ کِنۍ وارِ منٛز پَنُن ہاکھ، چھُ گوٚمُت آز تیار۔ یہِ چھُ وٕنہِ لۄکٹُے، زیادٕ بوٚڑ چھُنہٕ کینٛہہ، تۄہہِ آسیو باسان کوٗتاہ بوٚڑ چھُ، زیادٕ بوٚڑ تہِ چھُنہٕ کینٛہہ تہٕ زیادٕ لۄکُٹ تہِ چھُنہٕ کینٛہہ۔ دوٚپُکھ، آز رَنو ہاکھ تہٕ ماز، وٕچھو آز ہاکھ تہٕ ماز کوٗتاہ اَصٕل گژھِ۔ تَمہِ خٲطرٕ چھُ یَپٲرۍ کِنۍ اَسہِ ماز کِلوٗ تہِ اوٚنمُت۔ یہِ تہِ چھُ اَصٕل ماز، یہِ تھاوو چھٔلِتھ، پَتہٕ وٕچھِو تُہۍ برٛونٛہہ کُن بہٕ ماز تہٕ ہاکھ کِتھ پٲٹھۍ رَنہٕ۔ توٚتام اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنَل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ یَپٲرۍ کِنۍ تھوٚو مےٚ یَتھ پرٛیشَر کُکرَس منٛز تیٖل لٲگِتھ۔ تیٖل یوٚتام گرم گژھِ اَصٕل، اَتھ منٛز ترٛاوو گَنٛڈٕ اَکھ۔ گَنٛڈٕ اَکھ گژھِ ضروٗری ترٛاوُن، اَمہِ سۭتۍ چھُ پَتہ لَگان تیٖل گوٚوا گرم یا نہٕ گوٚوا گرم۔ یوٚتام گَنٛڈٕ اَصٕل پٲٹھۍ فرٛاے گژھِ، تَمہِ پَتہٕ چھُ اَتھ منٛز گۄڈٕ ماز ترٛاوُن۔ یِتھ پٲٹھۍ أسۍ ہاکھ چھِ ترٛاوان، أڑۍ چھِ وَنان بَگارَس پٮ۪ٹھ، أڑۍ چھِ وَنان ژھَٹہِ پٮ۪ٹھ۔ یِتھَے پٲٹھۍ چھِ أتھی مازَس منٛز ہاکھ تہِ ترٛاوُن پَتہٕ، سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز ماز۔ یہِ ماز چھُ اَصٕل پٲٹھۍ فرٛاے کَرُن۔ سٲری ماز ہَنا ترٛٲو مےٚ یَتھ منٛز۔ اَتھ ترٛاوٕ بہٕ پٮ۪ٹھٕ نوٗن چَمچہٕ اَکھ زٕ، بیٚیہِ ترٛاوَس رُہَن چَمچہٕ اَکھ۔ نوٗن چھِ أسۍ زیادَے پانَس کھٮ۪وان، اس لیے گژھِ مازَس منٛز ترٛاوُن اَصٕل نوٗن، خاص کر تٔلنِس پٮ۪ٹھ۔ پَتہٕ وٕچھِو تُہۍ یہِ ماز کوٗتاہ اَصٕل چھُ گژھان۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز نوٗن تہِ، وۄنۍ ترٛوو مےٚ رُہَن چَمچہٕ اَکھ منٛز۔ اَکھ رُہَن چَمچہٕ ترٛوو مےٚ اَتھ منٛز۔ وۄنۍ تھوٚو مےٚ اَتھ ڈَکَن پٮ۪ٹھ کم سے کم 10 ٹُو 15 مِنٹ، یوٚتام اَتھ آب نیرِ۔ تۄہہِ آسیو باسان اَتھ کوٗتاہ آب چھُ درٛامُت اورٕ۔ أتھی آبسٕے منٛز گژھِ پَتہٕ اَتھ باقی مصالہٕ یُن ترٛاونہٕ، جیسے کہِ لیٚدٕر چھُ، مَرژٕوانٛگُن چھُ، باقی باقی مصالہٕ کیٛاہ چھُ، سُہ تہِ گژھِ ترٛاوُن أتھۍ منٛز۔ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز لیٚدرِ چَمچہٕ اَکھ زٕ، بیٚیہِ ترٛاوو مَرژٕوانٛگَن چَمچہٕ زٕ ترٛےٚ۔ مَرژٕوانٛگَن ترٛاووس تھوڑا زیادَے پَہنَس، کیٛازِ اَتھ منٛز چھُ ہاکھ ترٛاوُن۔ ہاکھ چھُنہٕ زیادٕ مَرژٕوانٛگَن ہاوان کینٛہہ۔ اگر ہاکَس خبر کۭتیٛاہ تہِ مَرژٕوانٛگَن ترٛاوو، سُہ چھُ باسان توتہِ سفید۔ آز کَرٕ بہٕ ٹرٛاے گۄڈٕنِکہِ لَٹہِ ہاکھ تہٕ ماز رَننَس، کیٛازِ دَپان چھِ یہِ ریسِپی چھِ واریاہ ٹیسٹی گژھان۔ مےٚ دوٚپ گَرِکٮ۪ن، چلو آز کَرو بہٕ ٹرٛاے، وٕچھو ہاکھ تہٕ ماز کوٗتاہ اَصٕل چھِ گژھان۔ ہاکھ تہٕ کۄکُر چھُس بہٕ رَنان، باقی باقی تہِ چھُس بہٕ رَنان، مگر آز رٔنۍ مےٚ یہِ ریسِپی گۄڈٕنِکہِ لَٹہِ۔ وۄنۍ ترٛوو مےٚ اَتھ مصالہٕ تہِ سورُے، 10-15 مِنٹَن خٲطرٕ تھوٚومَس ٹھانٛڈ تہِ پٮ۪ٹھ۔ وۄنۍ چھُ تھوڑا یہِ خۄشِک لوٚگمُت گژھنہِ، بیٚیہِ دِموس تھوڑا بہت تٔلِنۍ پھَشا اَکھ، پَتہٕ چھُ ترٛاوُن أتھۍ منٛز اَتھ رَسہٕ چونٛچہِ اَکھ زٕ، پَتہٕ وٕچھِو تُہۍ ہاکھ کِتھ پٲٹھۍ چھُ ترٛاوُن اَتھ منٛز۔ تٔلیُن چھُ اَتھ مازَس اَصٕل دیُن، پَتہٕ وٕچھِو تُہۍ ماز کوٗتاہ اَصٕل چھُ گژھان۔ یَپٲرۍ کِنۍ گوٚو ماز تہِ خۄشِک، اَتھ منٛز ترٛاوو وۄنۍ رَسہٕ اوٚڑ کِلوٗ کھنٛڈ، زیادٕ نہٕ کینٛہہ، کَمی ترٛاووس، کیٛازِ ہاکھ تہِ چھُ لوٚت، تَتھ تہِ نیرِ پَتہٕ آب اورٕ، اس لیے چھُ اَتھ منٛز کَمٕے آب ترٛاوُن۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز آب تہِ کَمٕے۔ کوٚر مےٚ اَصٕل پٲٹھۍ مِکٕس، وۄنۍ ترٛاوو اَتھ منٛز مصالہٕ۔ بہٕ چھَس نہٕ زیادٕ مصالہٕ تہِ کَران سِنٮ۪ن منٛز یوٗز کینٛہہ، بہٕ چھَس پنٕنۍ ویٖوٲرسَن تہِ وَنان مصالہٕ ٲسِو کَران کَم یوٗز۔ اَتھ منٛز ترٛوو مےٚ وۄنۍ بٲدیان پوڈَر اَکھ چَمچہٕ، بیٚیہِ ترٛوو مےٚ اَتھ منٛز میٖٹ مصالہ اوٚڑ چَمچہٕ، زیادٕ نہٕ کینٛہہ، کَمی۔ بیٚیہِ ترٛوو مےٚ ٲلہٕ پھٔلۍ اَکھ زٕ، سَبٕز ٲلہٕ پھٔلۍ اَکھ زٕ تہٕ بیٚیہِ دالچیٖن پھوٚل اَکھ۔ بیٚیہِ ترٛاوو کَم یہِ میتھِ رَژھا اَکھ، زیادٕ نہٕ کینٛہہ۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز یہِ دانہِ وَل پوڈَر اوٚڑ چَمچہٕ۔ بیٚیہِ ترٛاوو میتھِ رَژھا اَکھ۔ تھاوَس کم سے کم 10 ٹُو 15 مِنَٹ ٹھانٛڈ، یوٚتام یَتھ گرٛٮ۪کھ پھِر، تَمہِ پَتہٕ چھِ اَتھ منٛز ہاکھ ترٛاوُن۔ وۄنۍ تھاوو اَتھ ٹھانٛڈ تہِ۔ وۄنۍ چھِ یہِ سیُن یَپٲرۍ کِنۍ گرٛٮ۪کان، تۄہہِ آسیو باسان اَتھ چھُ تھوڑا اوٚڑ رَس کَم گوٚمُت۔ وۄنۍ چھِ اَتھ ہاکھ ترٛاوُن بسم اللہ کٔرِتھ منٛز۔ یِتھ پٲٹھۍ اگر أسۍ ہاکھ اَتھ منٛز ترٛاوو، یہِ چھِ گژھان پَتہٕ یہِ ہاکھ ژھَٹہِ پٮ۪ٹھ۔ ہاکَس گژھِ نہٕ تٔلیُن دیُن کینٛہہ، خاص کر یہِ چھُ لوو ہاکھ، یہِ چھُ تٔلنِس پٮ۪ٹھ سورُے پیٚوان ؤسِتھ، یہِ چھِ گَلان۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز یہِ ہاکھ، کَرُن چھُ اَصٕل پٲٹھۍ مِکٕس یہِ۔ پَتہٕ چھِ اَتھ تھاوٕنۍ سِٹیٖم منٛز۔ وِسلہٕ اَکھ زٕ لَگَن اَتھ، یوٚتام ماز تہِ گژھِ تیار تہٕ ہاکھ تہِ گژھِ اَصٕل تیار۔ تَمہِ پَتہٕ ہاومو تۄہہِ بیٚیہِ لاسٹَس پٮ۪ٹھ سیُن کوٗتاہ اَصٕل گژھِ۔ اَتھ تھاوو وۄنۍ ٹھانٛڈ پٮ۪ٹھ۔ ماشاء اللہ، وۄنۍ گوٚو ماز تہٕ ہاکھ تیار۔ رَس پھیرِ ہنا تہِ چھِس کٔمی، کیٛازِ اَسہِ گژھِ رَس پھیُر آسُن، أسۍ چھِ بَتَس سۭتۍ کھٮ۪وان، اَسہِ ما چھُ پٮ۪وان ژَژِ سۭتۍ کھیوٚن تہٕ دَپان سیُن کَرو خۄشٕک خۄشٕک۔ اس لیے گژھِ اَتھ رَس پھیُرا آسُن۔ ماشاء اللہ، ہاکھ تہٕ ماز چھُ واریاہ اَصٕل گوٚمُت۔ وۄنۍ کھٮ۪مو یہِ بَتہٕ سۭتۍ، پَتہٕ وٕچھوس ٹیسٹ کوٗتاہ اَصٕل آسٮ۪س۔ کَلَر چھُس ویسے اَصٕل تہٕ اِنشاء اللہ ٹیسٹ تہِ آسٮ۪س اَصٕل۔ أزیُک ویٖڈیو اگر میٛانٮ۪ن ویٖوٲرسَن اَصٕل باسہِ ہا، تِم کَرَن چَنَل سَبسکرٛایب، سۭتۍ سۭتۍ آسَن فیس بُک پیج تہِ فالو کَران۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔ بیٚیہِ ؤنۍزیو کمنٹ باکسَس منٛز ضروٗر تۄہہِ کیُتھ باسیو أزیُک ویٖڈیو تہٕ کَتہِ پٮ۪ٹھ چھُ میون ویٖڈیو وٕچھان تہٕ کیُتھ چھُ باسان۔ پنٛنہِ جایہِ ہُنٛد ناو گژھِ کمنٹ باکسَس منٛز ضروٗر وَنُن۔ کیٛاہ گٔے؟